از چھُ أڑۍ دپان، ہے، گۄڈٕ ہیوٚر یزار تھاوان وٲلۍ۔ أڑۍ دپان، رفع الیدین کران وٲلۍ، نعوذ باللہ، مچھِ مارن وٲلۍ۔ انا للہ و انا الیہ۔ أمِس ما پتہ، امام ابن تیمیہ کران بیان، دپان، ییٚمۍ أکِس سنت مبارکس کوٚر انکار، سُہ بنیو اجماع امتس تحت کٲفر۔ أمِس چھُ کلمے نوٚو پرُن۔ أمِس چھُ کلمے نوٚو، ییٚمۍ أکِس سنت مبارکس انکار۔ مثال، أسۍ چھِ پران جناز جہرن تہِ تہٕ سرن تہِ۔ اور سون چھُ اعلان، سرنٕے چھُ بہتر۔ سرنٕے چھُ، أسۍ چھِ روایتہٕ زیادٕ۔ البتہ جہرن پران، أسۍ چھِ دپان، یِم پٔتۍ کِنۍ واریاہ آز نہ پرن وٲلۍ، یِم تہِ ہیٚچھن، یِم تہِ بوزن۔ بیٚیہِ چھُ یہِ طریٖقہ کار مٔشتٕے گوٚمُت اُمتس اندر، بڑٕ تہِ پرو، جہرن تہِ پرو۔ وۄنۍ آسہِ کانٛہہ جٲہِل، اللہ بچٲیِن، اَسہِ اندر، سُہ دَپہِ، ہے، یہِ چھُیی نہٕ، یِم کیٛاہ دم پھٕٹۍ گٔمٕتۍ، نعوذ باللہ، یا یِم کیٛاہ ژھۄپہٕ کٔرِتھٕے پران، یہِ کیٛاہ گوٚو؟ یہِ چھُ تذلیل کران سُہ سنت مبارکس۔ انسان گوٚژھ نہٕ جٲہِل آسُن کینٛہہ، انسان گوٚژھ آسُن مطالعہ کرن وول، پرن وول۔ کم نظر تہٕ تنگ ذہن گوٚژھ نہٕ مسلمان آسُن۔ یلگی۔ یہِ اوس مسلمانن شرف و وقار۔ ییٚلہِ تِمن فٲصلہٕ اوس یِوان، تِم ٲسۍ سرِ تسلیم خم۔ از دِتُتھ ژٕ 48 آیتہٕ اکہِ سایڈٕ، از دِتُتھ ژٕ 400 حدیث مبارک گواہ، توتہِ دپی بیٛاکھ، نہ حض، میٲنۍ امامن مونُے نہٕ، میٲنۍ امام، میٲنۍ درویشن حض مون یہِ چیٖز کینٛہہ۔ ہتہٕ حض میٲنۍ پیٖرن دوٚپ، دوٚپُن، یہِ گوٚژھ نہٕ کرُن۔ تیٚلہِ کیٛاہ مسلمٲنی ہُنٛد دعویٰ؟ ژٕ دپان، بہٕ چھُس امتی محمد عربی صلی اللہ علیہ، تیٚلہِ کیٛاہ گوٚو؟ لقد کان لکم فی رسول اللہ اسوۃ حسنۃ، تُہنٛدِ خٲطرٕ چھُ ماڈل تہٕ نموٗنہٕ محمد رسول اللہ صلی اللہ علیہ۔ ما آتاکم الرسول فخذوہ وما نہاکم عنہ فانتہوا۔ یہِ دیٖوٕ محمد عربی صلی اللہ علیہ وسلم، تہِ بٔنِو رٹن وٲلۍ، ییٚمہِ نِش تِم رُکاین، تَمہِ نِش بٔنِو پتھ روزن وٲلۍ۔ ییٚتہِ چھُ مُفتیَس سٲرٕے کٔشیٖر گژھان، چھُنہٕ توتہِ نِوان واپسٕے۔ ہاں؟ ییٚتہِ چھُ حدیث دِوان، قرآن دِوان، سُہ چھُنہٕ ماننہٕ خٲطرٕ تیار۔ مےٚ ؤنِو راتھ تہِ یجبیار، ہم if بھی کرے تو ہو جاتے ہیں بدنام، وہ قتل بھی کرے تو چرچا نہیں ہوتا۔ ممبرن پٮ۪ٹھ ژھٕنان مقتدین ٹاپہٕ تہِ ترٲوِتھ، شورہ چھُنہٕ وۄتھان۔ نہ پوٚز چھا کِنہٕ نہ؟ تِم کرن اتھ معاملس اندر لڑاے تہِ أنٛدرے تہٕ شورہ چھُنہٕ وۄتھان۔ تِم کرن سنت مبارکن گستٲخی تہٕ شورہ چھُنہٕ وۄتھان۔ نبی رحمت صلی اللہ علیہ وسلم ذاتِ مبارکس متعلق تہِ کرن گستٲخی، شورہ چھُنہٕ۔ تِم ونن گٮ۪ونس منٛز تہِ، اللہ بچٲیِن، تِم الفاظ، انسانس چھُ باسان سیوٚد گژھِ انسان کٲفر، تِم الفاظ چھِ وننہٕ، مگر تِمن چھُنہٕ پرٛژھنس۔ مگر یُتھُے اکھ ذرا برابر تہِ سانہِ زبٲنۍ کُن سۄ زبان پھسلے، سٲرٕے کٔشیٖر چھِ اَکے سایڈٕ جمع، کیازِ یہِ چھُ اہل الحدیث پننِس پانس۔ إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الناس، اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، يقول الله تعالى وتبارك في القرآن المجيد والفرقان الحميد، بعد أعوذ بالله من الشيطان الرجيم. فلا وربك لا يؤمنون حتى يحكموك فيما شجر بينهم، ثم لا يجدوا في أنفسهم حرجا مما قضيت ويسلموا تسليما. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم آنس وحشتنا في قبورنا. اللهم أعتق رقابنا ورقاب آبائنا ورقاب أمهاتنا ورقاب إخواننا من النار. يا شافي الأمراض، اشف أمراضنا. يا حلال المشكلات، حل كل مشكلاتنا. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض الغائبين. اللهم إني أسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. کانٛہہ جاے سۄ چھنہٕ یوٚت نہٕ واتہِ غلبے توحیٖد۔ کانٛہہ جاے سۄ چھنہٕ یوٚت نہٕ واتہِ غلبے توحیٖد۔ تابان چھُ ہر سُہ وحدتُک انوار مبارک۔ تابان چھُ ہر سُہ وحدتُک انوار مبارک۔ خوش روز مومنا دیٖن گوٚو اظہار مبارک۔ برحق چھُ خدا تہِ ژٕ کر اقرار مبارک۔ تس پٮ۪ٹھ چھُ رٲضی پانہٕ خدا موٗجبِ قرآن۔ اہلِ حدیثن سُے چھُ مذہب دار مبارک۔ انور چھُ لٲگِتھ جامہٕ صبرُک پام دیٖتنُک۔ انور چھُ لٲگِتھ جامہٕ صبرُک پام دیٖتنُک۔ از حُبِ مولا چھُے ونان اشعار مبارک۔ ابتداہس اندر سٲری تعریف، تمہیدات، بزرگی، برتری خالقِ کائناتس حق، لاتعداد درود و سلام، ان گنت درود و رحمت کائنات کِس رہبرِ اعظم، مرشدِ اعظم جناب نبی برحق صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود سلام پتہٕ اللہ تعالیٰ سُنٛد چھُ فضل، کرم تہٕ احسان۔ أسۍ چھِ ییٚتٮ۪ن اللہ تعالیٰ سٕنٛدِس گرس اندر جمع بحیثیتِ مسلمان۔ یہِ چھِ سۄ عظیٖم نعمت، یۄس عظیٖم نعمت نہٕ دُنیاہس اندر بدل کٲنٛسہِ چھِ میلیمٕژ۔ تُہۍ زٲنِو پنُن پان خۄش نصیٖب، تُہۍ چھِو مسلمان۔ یہِ نعمت ترِ نہٕ یِتھ پٲٹھۍ فِکرِ کینٛہہ۔ یہِ یی پگاہ سمجھ، ییٚلہِ انسان یِم چشمہٕ، ظٲہری چشمہٕ بنٛد، اتے ترِ أمِس فِکرِ، مےٚ کیٛاہ انعام چھُ میلیومُت اسلام تہٕ ایمان۔ امہِ پتہٕ کٔرِو تُہۍ بیٛاکھ اللہ تعالیٰ سُنٛد بیٚیِس چیٖزس پٮ۪ٹھ شُکر۔ واریاہ زیادٕ۔ تۄہہِ چھُ کائناتس اندر فِکرِ توٚرمُت کُن چھُ وحدہ لا شریک پروردگار۔ یہِ تہِ چھُنہٕ سارنٕے سمجھ یِوان کینٛہہ۔ وُنہِ واریاہ یِم دپان فلٲنۍ دی اولاد، یِم دپان فلٲنۍ کرِ یٲری، یِم دپان فلٲنۍ گژھِ نوکری دِنہٕ وول، یِم دپان فلٲنۍ جایہِ ژلہِ دگ تہٕ دود۔ نہ، نہ، یہِ چھُ صرف در دستِ حضرت اللہ جل شانہ و جل ذکرہ۔ یہِ سمجھ یُن کُن چھُ وحدہ لا شریک پروردگار۔ واریاہ بجہِ بجہِ ڈگری کٔرۍ کٔرۍ، واریاہ زیادٕ PhD کوٚرمُت، MCom کوٚرمُت، واریاہ پوٚرمُت، مگر فِکرِ نہٕ تران۔ اللہ تعالیٰ سٕنٛز ذات نہٕ کُنٮ۪ر نہٕ سمجھی یِوان۔ چھِ کینٛہہ ان پڑھ تِمن میچھر کلامس، اڑٮ۪ن پٔرۍ پٔرۍ ٹیچھر۔ اللہ اکبر۔ تھزر بخشُن ہُمِس حبشی بلالس، تھزر بخشُن ہُمِس حبشی بلالس، ابو طالب پتھر۔ اللہ اکبر۔ یِمو چھِ کٲنٛسہِ تام۔ بیٛاکھ یُس تۄہہِ بوٚڑ انعام چھُ، سُہ گوٚو تۄہہِ چھُ سُہ منہج آمُت، یُس منہج یہِ کرن بیان لا شریک چھُ رسالتس اندر محمد رسول اللہ صلی اللہ علیہ، چھُ بیٛاکھ انعام۔ واریاہ چھِ تِم یِم یتھ دورس منٛز دپان کُن چھُ وحدہ لا شریک پروردگار، عبادتس لایق، مگر لا شریک چھِنہٕ زانانٕے رسالتس اندر محمد رسول اللہ صلی اللہ علیہ۔ اتٮ۪ن ونان نہ حض، سٲنۍ پیٖر صٲبن تہِ فرمومُت۔ اتٮ۪ن دپان نہ حض، سٲنۍ فلٲنۍ صٲبن تہِ ووٚنمُت یِتھ پٲٹھۍ۔ نہ حض، درویش صٲبن مون نہٕ یہِ چیٖز۔ مُژراو قرآنِ مجیٖد تہٕ وُچھ۔ قرآن کرن بیان، اتخذوا احبارهم ورهبانهم اربابا من دون الله۔ آیت مبارکہ چھِ نٲزِل گژھان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم زن یہوٗد تہٕ نصرٲنۍ چھِ، اتخذوا، یِمو رٔٹۍ پنٕنۍ عٲلِم تہٕ پنٕنۍ درویش خۄدا۔ اتخذوا احبارهم ورهبانهم اربابا من دون الله۔ یِمو بنٲے یِم اللہ تعالیٰ ہس ورٲے رۄب۔ صحابہ یِم اتہِ پٮ۪ٹھ ٲسۍ آمٕتۍ، تِمو دوٚپ، نہ حض، یہِ نَے چھَنہٕ کتھ کینٛہہ۔ أسۍ نَے ٲسۍ یِمن منٛگان کینٛہہ۔ یہِ انہِ گوٚٹ نہ حض، یُس کٔشیٖرِ انہِ گوٚٹ چھُ۔ صحابو دوٚپ، أسۍ ٲسۍ نہٕ یِمن منٛگان، پننٮ۪ن عٲلمن تہٕ درویشن، أسۍ نَے ٲسۍ یِمن سجدٕ کران کینٛہہ۔ ادٕ کٔشیٖرِ ہٕنٛدۍ پھٕٹرٲے یِم ریکارڈ تہِ۔ کٔشیٖرِ ہٕنٛدۍ مۄکلٲے یِم ریکارڈ تہِ پھٕٹرٲیِتھ۔ ییٚتہِ چھُ درویشن تہِ سجدٕ، چرسہٕ متٮ۪ن تہِ سجدٕ، بنگہِ چٮ۪ن والٮ۪ن تہِ سجدٕ، تِمن تہِ زانان خۄدا، نعوذ باللہ۔ صحابو کوٚر بیان، یہِ نہ حض اوس نہٕ طریٖقہٕ، اس لیے ٲسۍ تِمن سجدٕ کران کینٛہہ۔ اچھا، یہِ یِم دپان ٲسِو حلال، تہِ ٲسِو حلال زانان؟ یہِ یِم حرام ٲسۍ کران، تہِ ٲسِو حرام کران؟ اہن حض یا رسول اللہ صلی اللہ علیہ وسلم، یہِ ٲسۍ کران أسۍ۔ ادٕ تی گوٚو۔ اللہ تعالیٰ سٕنٛدٮ۪ن حُکمن بدلاوُن، بدل کٲنٛسہِ ہٕنٛدۍ حُکم مانٕنۍ۔ ژٕ کیٛازِ کران یہِ چیٖز؟ دپان، میٲنۍ مُفتی صٲبن مونُے نہٕ۔ ہے، ژٕ کیٛازِ نہٕ مانان؟ ہے، واضح چھُ قرآنِ مجیدٕچ آیت، یہِ چھُ حدیث مبارک، یہِ چھُ قرآنٕچ آیت، دپان، میون امامن مون نہٕ۔ تۄہہِ چھا فکرِ تران؟ قرآن تی دپان۔ از ییٚلہِ کٲنٛسہِ دپان، ژٕ کیٛازِ نہ بڑٕ ماز کھٮ۪وان؟ دپان، نہ حض، پیٖرن دوٚپ کمالس واتہِ کھے نہٕ۔ انا للہ و انا الیہ راجعون۔ کائناتُک چھُ امام محمد رسول اللہ صلی اللہ علیہ وسلم، تقوی گزارن، پرہیزگارن امام محمد رسول اللہ صلی اللہ علیہ۔ بہٕ چھُس پانہٕ تہِ بٮ۪مار، مےٚ تہِ چھُ تھوڑا زُکام، البتہ اللہ تعالیٰ سُنٛد فضل، مےٚ کوٚرُکھ فون، مےٚ پیوٚو وۄنۍ، دوٚپُکھ، نہ حض، یِتھٕے پٲٹھۍ، نتہٕ اوس نہٕ مےٚ تہِ صحت ٹھیٖک کینٛہہ۔ بہرحال، یہِ چھُ اللہ تعالیٰ سُنٛد منشا آسان، لا تشاءون الا ان یشاء اللہ۔ ییٚمہِ ساتن یہِ چیٖز آو بیان کرنہٕ، یِم حض چھِ زانان بدل کٲنٛسہِ، یِم چھِ زانان پننٮ۪ن یِمن درویشن، مگر ییٚلہِ از دپان کٲنٛسہِ، از تہِ ونان یِہوٚے کتھا برابر۔ از تہِ چھُنہٕ، پرہیزگارن چھُ امام محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚلہِ أمِس امامس کرن بیان، تقوی گزارن ہٕنٛدِس سردارس کرن بیان، یہِ اعلیٰ مقام حٲصِل کرنہٕ خٲطرٕ چھا کانٛہہ چیٖز کرُن بنٛد، کُنہِ چیٖزس چھا کرُن پرہیز؟ تۄہہِ کرن نعوذ باللہ، نعوذ باللہ، بڑٕ ماز بنٛد، گٮ۪و بنٛد، کانٛہہ چیٖز بنٛد؟ دپان، نہ، نہ، مےٚ کوٚر تہِ چیٖز بنٛد، یہِ رۄبن کوٚر بیان۔ سوٗد حرام، رِشوت حرام، لُٹیری حرام، ہاں؟ کم چھوٚن تولُن حرام، باقٕے یہِ رۄبن حلال کوٚر تہِ نہٕ حرام۔ مُژراو ژٕ یورٕ گٔژھِتھ سورہ تحریم، بخاری کتاب التفسیر۔ نبی کائنات صلی اللہ علیہ وسلم کرن بیان، ییٚلہِ عائشہ رضی اللہ تعالیٰ عنہا، ییٚلہِ سعودہ رضی اللہ تعالیٰ عنہن کوٚر بیان، تۄہہِ حض چھُ یِوان رُہنہٕ مُشُک دہانہِ مبارکس یا رسول اللہ صلی اللہ علیہ۔ یہِ ٲسۍ چٮ۪وان زینب سٕنٛدِس حُجرِ مُبارکس اندر ماچھ۔ دوٚپُکھ، اَسہِ چھُ ٹایم لگان، یہِ چھُ دِوان اوٚڑ گٲنٛٹہٕ علاوَے أتھۍ۔ ہاں؟ اور گوٚژھ نہٕ زیادٕ ٹایما لگُن۔ یِمو بنوو یہِ پروگرام۔ پتہٕ دوٚپُکھ، نہ حض، تۄہہِ چھُ یِوان دہانہِ مُبارکس رُہنہٕ مُشُک۔ اَمیُک اوس نفرت محمد۔ نبی کائنات صلی اللہ علیہ وسلم کوٚر بیان، أزکہِ پٮ۪ٹھ چھُ پننہِ ذاتِ مبارکس پٮ۪ٹھ رُہُن، أزکہِ پٮ۪ٹھ چھُ پننہِ ذاتِ مبارکس پٮ۪ٹھ ماچھ کرن حرام۔ محمد رسول اللہ صلی اللہ علیہ، اُمتس نہٕ کینٛہہ، پننہِ ذاتِ مبارکس۔ قرآن مجید گوٚو سورہ مبارکہ نازل۔ یا ایھا النبی، اے میانہِ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، انک لا تحرم ما احل اللہ لک تبتغی مرضات ازواجک۔ ژٕ نہ حض ہیٚکہِ سُہ چیٖز حرامٕے کٔرِتھ یُس چٲنۍ رۄبن حلال کوٚرمُت، یا رسول اللہ۔ اکھ سمجھزیو پانہٕ تہِ۔ ییٚمہِ علاقہٕ کہِ مُسلمان، مےٚ چھُنہٕ ناوٕے یاد۔ بوزیو مےٚ دۄیہِ ژورِ، مےٚ گوٚو نہٕ توتہِ یادٕے۔ بہرحال، ییٚمہِ علاقہٕ کیو مُسلمانو، سٲلی کیو مُسلمانو، پہلگام کیو مُسلمانو، ہاپت ناڈ کیو مُسلمانو، ییٚلہِ تۄہہِ پانہٕ فِکرِ ترِ، پتہٕ تٔرزیو مےٚ تہِ کتھ فِکرِ۔ سمجھزیو، تُہۍ چھِو، از چھُنہٕ سُہ دور کینٛہہ، اوٚنٛگجہِ پٮ۪ٹھ پھِرنایہِ مولوی صٲب۔ ژٕ کر سٔرٕچ از، ییٚلہِ ژٕ سٔرٕچ بنکھ کرن وول کتھ پٮ۪ٹھ؟ گوٗگلس پٮ۪ٹھ، پتہٕ کڑ تہِ آیتِ مبارکہ، یہِ کڑِ سورُے نٮ۪بر۔ اکُے حرف لیکھ یورٕ۔ کڑِ نہٕ، بہٕ پرٕ نہٕ وازٕے۔ گوٗگلس دِ اکُے حرف ژٕ یورٕ، انما لیکھُس، یہِ کڑِ اورٕ باقٕے سٲرٕے آیت پانے تفسیٖر وفسیٖر ہٮ۪تھ۔ سُہ مۄکلیو دور ییٚلہِ مولوی صٲبس اوٚنٛگجن پٮ۪ٹھ نژناو۔ مۄکلیو۔ پانہٕ پٔرِو، پانہٕ کٔرِو سٔرٕچ، پانہٕ بٔنِو مطالعہ کرن وٲلۍ۔ کۭتِس کالس بوٗزِو یِم دٔلیٖل؟ کۭتِس کالس دٔپِنو اتھ کیٛاہ چھِ ونان، فلٲنۍ تہِ دِنہٕ وول تہٕ فلٲنۍ تہِ نِنہٕ وول؟ پانہٕ بٔنِو پرن وٲلۍ۔ کینٛہہ کوٚر نہٕ حرام، کینٛہہ ہیوٚک نہٕ حرام کٔرِتھ پننِس ذاتِ مبارکس پٮ۪ٹھ تہِ ماچھ محمد صلی اللہ علیہ۔ ییٚتہِ یُسُے یِوان، سُہ چھُ ژھٕنان حرام، حلال تہِ پانے، حرام تہِ پانے۔ یہِ چھُ مٹنس نزدیٖک علاقہٕ۔ اَسہِ دوٚپُکھ وُنیُک تام، دوٚپُکھ گاڈٕ کیٛاہ چھِ؟ ناگ گاڈ چھِ وٕچھنُے یوت حلال، کھیٚنہِ حرام۔ اَدٕ أسۍ چھِ تٔتھۍ پٮ۪ٹھ۔ اگر سٲنِس شُرِس ناگ گاڈ ہاوان، تٔمِس گژھِ تصرُف، تٔمِس چھِ ژور مولوی صٲب اَنٕنۍ پرنہِ۔ چھِسا کِنہٕ نہ چھِس؟ أسۍ چھِنہٕ دِوان شُرِس تُکُن پکنہٕ، حض، أمِس گژھِ ناگہٕ پرٛٮ۪ہہ، أمِس گژھِ گاڈِ ہُنٛد پرٛٮ۪ہہ، أمِس چھِنہٕ أسۍ ہٮ۪کان کیٛاہ تھپھ تہِ کٔرِتھ۔ بیٚہنومُت، تَتھ کیٛاہ کَرو؟ یہِ چھُ سانٮ۪ن دِلن پٮ۪ٹھ بیوٗٹھمُت یِہوٚے چیٖز۔ أسۍ کر یی سمجھ سُہ چیٖز، یہِ اَسہِ رۄبن کریو بیان، یہِ اَسہِ بیان کریو محمد صلی اللہ علیہ وسلم۔ از تہِ ما یی، اَسہِ تہِ ما پنٕنۍ درویش تہٕ پنٕنۍ عٲلِم بنٲومٕتۍ خۄدا؟ اللہ تعالیٰ ہس یہِ تِمے حلال کرن، تی زانن حلال، یہِ تِم حرام کرن، تی حرام۔ وارٕ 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 سوٗدس تہِ آیہِ دٔلیٖلہ کڑنہٕ، وارٕ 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 رِشوتس تہِ دٔلیٖلہ کڑنہٕ، وارٕ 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 چھِ أکِس چیٖزس دٔلیٖلہ دٔلیٖلہ۔ چرسس تہِ درٛایہِ، سۄ درٛایے پیارُس چرسس دٔلیٖل۔ ادٕ چٮ۪وان سٲری دپان، نہ حض، أسۍ گٔے ہۄتھ جماعت، تۄہہِ سۭتۍ یی نہٕ اَسہِ لٲر۔ یہِ چھُ حلالٕے۔ گٮ۪ونس تہِ دٔلیٖلہ، ہاں؟ باجس تہِ دٔلیٖل۔ یہِ تِمے کران حلال، تی چھُ۔ ادٕ نبیَن کوٚر صلی اللہ علیہ وسلم حرام، اَسہِ گوٚژھ درویش حلال۔ مسلمانو، سمجھن وٲلۍ بٔنِو۔ بوٗزِو قرآن مجید، سورہ نساء، آیت نمبر 65۔ رۄب کرن بیان، فلا وربك لا يؤمنون۔ کُس خوٗبصوٗرت انداز رۄب کرن بیان۔ پس پروردگارس حض پننہِ ذاتِ اقدسُک قسم یا رسول اللہ۔ چٲنِس پروردگارس حض پننہِ ذاتِ مبارکُک قسم۔ چٲنِس پروردگارس حض پننہِ ذاتِ مبارکُک قسم۔ یا رسول اللہ صلی اللہ علیہ، لا يؤمنون حتى، یِم نہ حض چھی توٚتن تام مومن، یِم نہ حض چھی توٚتن تام مومنانہٕ کردارٕکۍ مسلمان، يحكموك فيما شجر بينهم، یوٚتن تام یِم تۄہہِ حکم بناون تِمن سارنٕے معاملاتن، یِمن پانہٕ ؤنۍ معاملات۔ دیٖنٕے یوت نہٕ کینٛہہ، یِمن باہمی معاملات، تتھ تہِ گٔژھِو تُہی حکم آسٕنۍ، یا رسول اللہ صلی اللہ علیہ۔ ثم لا يجدوا في أنفسهم حرجا۔ پتہٕ ییٚلہِ تُہُنٛد فٲصلہٕ آو، پتہٕ گژھِ نہٕ خلش أنٛدرٕ روزٕنۍ۔ ہے، بہٕ مانہٕ ہا نہٕ کینٛہہ، مگر وۄنۍ پیوٚو مانُن۔ یہِ گژھِ نہٕ روزُن۔ یہِ آیتِ مبارکہ کر گٔے نٲزِل؟ بخاری کتاب تفسیر منٛز راو ژٕ۔ زبیر بن عوام رضی اللہ تعالیٰ عنہ، پۄپھتُر بوے محمد، صفیہ رضی اللہ تعالیٰ عنہ لڑکہٕ۔ ہاں، یپٲرۍ اوس دوٚیِم رشتہٕ تہِ، یہِ اوس عائشہ رضی اللہ تعالیٰ عنہس بیملال تہِ۔ اسماء بنت ابی بکرس اوس یہِ خاندار۔ أمِس سۭتۍ اوس واریاہ قریبی رشتہٕ۔ یِہوٚے زبیر بن عوام رضی اللہ تعالیٰ عنہ۔ یِہوٚے چھُ باغس آب بران۔ یُس بٔنِم زمیٖندار آو، أمۍ دوٚپ، "گۄڈٕ بَر بہٕ آب۔" یُس ینڈِس پٮ۪ٹھ چھُ زمیٖندار، یہِ چھُ زبیر بن عوام رضی اللہ تعالیٰ۔ یُس أمِس بٔنۍ کِنۍ زمیٖندار، سُہ دَپان، "گۄڈٕنٮ۪تھ بَر بٕے آب۔" یِمن گوٚو پانہٕ ؤنۍ تکرار، بٕے بَر، بٕے بَر۔ معاملہٕ ووت در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، یہِ چھُ معاملہٕ، یہِ چھُ معاملہٕ، ییٚمہِ انداز چھُ۔ تُہۍ بوٗزِو تہٕ اَمہِ پتہٕ دِیِو فٲصلہٕ۔ نبی کائنات صلی اللہ علیہ وسلمن ییٚلہِ بوٗز تہٕ فٲصلہٕ دیُتُکھ، یُس ینڈِک طرفہٕ زمیٖندار یی چھُ، قانوٗن تہِ ونان گۄڈٕنیتھ بَرِ یِہوٚے زمیٖندار، مگر ییٚلہِ زمیٖنس مۄکلایکھ بٔرِتھ پننِس آب تہٕ ہمسایس ترٛٲوزِ یَلہٕ، یِنہٕ ہمسایہِ سُنٛد کرٮ۪کھ کرٛیٖڈٕ بٕزۍ، یِنہٕ ہمسایہِ سُنٛد خراب کرٮ۪کھ، پتہٕ ترٛٲوزِ یَلہٕ۔ ؤتھۍ تہٕ درٛاے۔ نٮ۪بر ییٚلہِ وٲتۍ، یِم بیٛاکھ مُسلمان یُس اوس، أمۍ دوٚپ، ہے، فٲصلہٕ دِتُکھ تَوَے ہُم سٕنٛدِس حقس اندر، یہِ اوسُس پننُے پۄپھتُر بوے، رشتہٕ دار، اَوَے دِتُکھ أہٕنٛدِس حقس اندر، میٲنِس حقس اندر گوٚو نہٕ فٲصلہٕ۔ تۄہہِ چھا فکرِ تران؟ مگر ربِ کائناتس ووت نا پیغام۔ اچھا، پروردگار عالمینن سوٗز جبریل علیہ الصلوۃ والسلام۔ فلا وربک، قسم از چٲنِس پروردگارس پننہِ ذاتِ مبارکُک یا رسول اللہ۔ یِم نہ حض چھِ مومن توٚتن تام، یوٚتن تام نہٕ ہر معاملس اندر، باہمی معاملن اندر تہِ تۄہے حکم زانن یا رسول اللہ۔ یعنی ییٚمۍ یہِ فٲصلہٕ ڈوٚر، یہِ نہ حض چھُنہٕ مومن۔ أمۍ کوٚر فٲصلس انکار۔ از کۭتیاہن فٲصلن انکار؟ از چھُ أڑۍ دپان، ہے، گۄڈے ہیوٚر یزار تھاوان وٲلۍ۔ أڑۍ دپان، رفع الیدین کران وٲلۍ، نعوذ باللہ، مچھِ مارن وٲلۍ۔ انا للہ و انا الیہ۔ أمِس ما پتہ، امام ابن تیمیہ کران بیان، دپان، ییٚمۍ أکِس سنتِ مبارکس کوٚر انکار، سُہ بنیو اجماعِ امتس تحت کٲفر۔ أمِس چھُ کلمے نوٚو پرُن۔ أمِس چھُ کلمے نوٚو، ییٚمۍ أکِس سنتِ مبارکس انکار۔ مثال، أسۍ چھِ پران جناز جہرن تہِ تہٕ سرن تہِ۔ اور سون چھُ اعلان، سرنٕے چھُ بہتر۔ سرنٕے چھُ، أسۍ چھِ روایتہٕ زیادٕ۔ البتہ جہرن پران، أسۍ چھِ دپان یِم پٔتۍ کِنۍ واریاہ آز نہ پرن وٲلۍ، یِم تہِ ہیٚچھن، یِم تہِ بوزن۔ بیٚیہِ چھُ یہِ طریٖقہ کار مٔشتٕے گوٚمُت اُمتس اندر، بڑٕ تہِ پرو، جہرن تہِ پرو۔ وۄنۍ آسہِ کانٛہہ جٲہِل، اللہ بچٲیِن، اَسہِ اندر سُہ دَپہِ، ہے، یہِ چھُیی نہٕ، یِم کیٛاہ دم پھٕٹۍ گٔمٕتۍ، نعوذ باللہ، یا یِم کیٛاہ ژھۄپہٕ کٔرِتھٕے پران، یہِ کیٛاہ گوٚو؟ یہِ چھُ تذلیٖل کران سُہ سنتِ مبارکس۔ انسان گوٚژھ نہٕ جٲہِل آسُن کینٛہہ، انسان گوٚژھ آسُن مطالعہ کرن وول، پرن وول۔ کم نظر تہٕ تنگ ذہن گوٚژھ نہٕ مسلمان آسُن۔ یلگی۔ یہِ اوس مسلمانن شرف و وقار۔ ییٚلہِ تِمن فٲصلہٕ اوس یِوان، تِم ٲسۍ سرِ تسلیم خم۔ از دِتُتھ ژٕ 48 آیتہٕ اکہِ سایڈٕ، از دِتُتھ ژٕ 400 حدیث مبارک گواہ، توتہِ دپی بیٛاکھ، نہ حض، میٲنۍ امامن مونُے نہٕ، میٲنۍ امام، میٲنۍ درویشن حض مون یہِ چیٖز کینٛہہ۔ ہتہٕ حض میٲنۍ پیٖرن دوٚپ، دوٚپُن، یہِ گوٚژھ نہٕ کرُن۔ تیٚلہِ کیٛاہ مسلمٲنی ہُنٛد دعویٰ؟ ژٕ دپان بہٕ چھُس امتی محمد عربی صلی اللہ علیہ، تیٚلہِ کیٛاہ گوٚو؟ لقد کان لکم فی رسول اللہ اسوۃ حسنہ، تُہنٛدِ خٲطرٕ چھُ ماڈل تہٕ نموٗنہٕ محمد رسول اللہ صلی اللہ علیہ۔ ما آتاکم الرسول فخذوہ وما نہاکم عنہ فانتہوا۔ یہِ دیٖوٕ محمد عربی صلی اللہ علیہ وسلم تہِ بٔنِو رٹن وٲلۍ، ییٚمہِ نِش تِم رُکاین تَمہِ نِش بٔنِو پتھ روزن وٲلۍ۔ اوے اوس امام مالک رحمت اللہ علیہ مسجد نبویس پٮ۪ٹھ تٔتی درس دِوان، ییٚتٮ۪ن درس اوس دِوان محمد رسول اللہ صلی اللہ علیہ۔ یہِ اوس نہٕ ونان قال رسول اللہ، یہِ اوس نہٕ ونان یہِ۔ تۄہہِ چھا پَے یہِ کیٛاہ اوس ونان؟ یہِ اوس دَپان، قال ھذا صاحب القبر۔ قال ھذا صاحب القبر، یوٗتاہ اوس أمِس روضہ اقدس نزدیٖک، قبرِ مبارک اوس یوٗت نزدیٖک، یہِ اوس دَپان، قال ھذا صاحب القبر، حکم قبرِ وٲلۍ فرموو، حکم قبرِ وٲلۍ۔ یہِ اوس پننٮ۪ن شاگردن کران بیان، کل قول یؤخذ او یرد، تُہۍ ہیٚکِو پرٛٮ۪تھ کٲنٛسہِ ہُنٛد کلام رٔٹِتھ تہِ ترٛٲیِتھ، الا ھذا صاحب القبر، مگر أمِس قبرِ وٲلۍ سُنٛد کلام چھُ رٹنُے یوت، ترٛاونُک چھَنہٕ گُنجٲیشی۔ یُس ترٛاون وول بنیو، یُس اتھ کلامِ مبارکس بنیو انکار کرن وول، سُہ بنیو ایمان نِش اتھٕ چھلن وول۔ از ییٚلہِ نظر دِوان، از چھِ اکثریت امچی نظرِ سنتِ مبارکن چھُ۔ مگر صحابن اندر اوس یہِ چیٖز۔ صحابہ چھِ امہِ انداز۔ اچھا، ابا بکر رضی اللہ تعالیٰ عنہ، یِہوٚے چھُ امیر المومنین۔ شخصا اکھ آو، أمی کوٚر بیان۔ دوٚپُن، فلٲنۍ شخص حض گُزریو امیر المومنین۔ رضی اللہ تعالیٰ عنہ۔ فلان شخص گُزریو، وٲرثن اندر چھس نانۍ زندے، نانہِ واتہِ حض حصہٕ؟ دوٚپنس، نہ، نہ، نانہِ واتہِ نہٕ حصہٕ۔ ووٚتھ تہٕ درٛاو۔ نیٚبرۍ کِنۍ سمکھیوس صحابی رسول صلی اللہ علیہ مغیرہ بن شعبان رضی اللہ تعالیٰ عنہ۔ وَن سا یارا، کتہِ اوسُکھ؟ دوٚپُن، بہٕ اوسُس امیر المومنینس نِش۔ کیٛاہ دلیل؟ دوٚپُن، فلٲنۍ شخص گُزریو نہٕ حض، تٔمۍ سٕے ٲس نانۍ زندے۔ وۄنۍ پرٛژھِم یی، نانہِ واتیا حصہٕ؟ اتہِ آو نہٕ نانہِ، دوٚپُن، نانہِ واتی نہٕ حصہٕ۔ اچھا، یہِ ووٚن امیر المومنینن۔ اہن حض، دوٚپنس، پکھ سا مےٚ سۭتۍ۔ ژاے اندر۔ دوٚپُن، امیر المومنین، سلے کلے کرنہٕ پتن، نہ حض، نانہِ واتہِ نہٕ حصہٕ؟ دوٚپُن، نہ۔ دوٚپُن، نہ حض، نانہِ دیُت ٲٹھِم حصہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ نانہِ آو حصہٕ دِنہٕ، فلٲنۍ شخص حض گُزریو۔ پتہٕ آو سُہ خدمت اقدسس اندر محمد۔ تتہِ آو وننہٕ، فلٲنۍ شخص گُزریو، تٔمِس چھِ نان زندٕ، واتہِ سا حصہٕ، ٲٹھِم حصہٕ؟ تۄہہِ کِتھ پٲٹھۍ کوٚروٕ؟ ابا بکر صدیقن تہِ مون نہٕ أچھ ٹُوِتھ کینٛہہ۔ أچھ ٹُوِتھ تہِ چھُنہٕ مانُن کینٛہہ۔ دوٚپنس، گواہ چھُ یا کانٛہہ؟ دوٚپُن، اہن حض، ابو دردہ رضی اللہ تعالیٰ۔ ابو دردہ آو بُلاونہٕ، گوٲہی آو تارناونہٕ، ژٕ اوسکھا موٗجوٗد؟ دوٚپُن، اہن حض، بہٕ اوسُس مجلس اندر موٗجوٗد، اے ابا بکر رضی اللہ تعالیٰ۔ بہٕ اوسُس گواہ۔ امہِ پتہٕ آو فٲصلہٕ واپس نِنہٕ، فتوا واپس نِنہٕ۔ ییٚتہِ چھُ مُفتیَس سٲرٕے کٔشیٖر گژھان، چھُنہٕ توتہِ نِوان واپسٕے۔ ییٚتہِ چھُ حدیث دِوان، قرآن دِوان، سُہ چھُنہٕ ماننہٕ خٲطرٕ تیار۔ مےٚ ؤنِو راتھ تہِ یجبیارِ، ہم if بھی کرے تو ہو جاتے ہیں بدنام، وہ قتل بھی کرے تو چرچا نہیں ہوتا۔ ممبرن پٮ۪ٹھ ژھٕنان مقتدین ٹاپہٕ تہِ ترٲوِتھ، شورہ چھُنہٕ وۄتھان۔ نہ پوٚز چھا کِنہٕ نہ؟ تِم کرن اتھ معاملس اندر لڑاے تہِ أنٛدرے تہٕ شورہ چھُنہٕ وۄتھان۔ تِم کرن سنت مبارکن گستٲخی تہٕ شورہ چھُنہٕ وۄتھان۔ نبی رحمت صلی اللہ علیہ وسلم ذات مبارکس متعلق تہِ کرن گستٲخی، شورہ چھُنہٕ۔ تِم ونن گٮ۪ونس منٛز تہِ، اللہ بچٲیِن، تِم الفاظ، انسانس چھُ باسان سیوٚد گژھِ انسان کٲفر، تِم الفاظ چھِ وننہٕ، مگر تِمن چھُنہٕ پرٛژھنس۔ مگر یُتھُے اکھ ذرا برابر تہِ سانہِ زبٲنۍ کُنہِ ساتہٕ زبان پھسلے، سٲرٕے کٔشیٖر چھِ اَکے سایڈٕ جمع، کیازِ یہِ چھُ اہل الحدیث پننِس پانس۔ ابا بکر صدیقن نیوٗ فتوا واپس رضی اللہ تعالیٰ عنہ۔ دوٚپنس، گژھ سا اے میانہِ یارا، نانہِ چھُ ٲٹھِم حصہٕ دیُتمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ کوٚر مولوی انورن بیان رحمت اللہ۔ دوٚپُن چھُ رہبر مومنن واللہ، کتاب اللہ، رسول اللہ صلی اللہ علیہ۔ نسا چھُنہٕ پانہٕ لیوٚکھمُت گریُک کینٛہہ۔ ترکت فیکم امرین یا ترکت فیکم ثقلین لن تضلوا ما تمسکتم بہما کتاب اللہ و سنتی۔ میانیو یارو، حجۃ الوداع کِس موقعس پٮ۪ٹھ بیان کران محمد رسول اللہ، دنیا چھُ ترٛاوُن محمد رسول اللہ صلی اللہ علیہ وسلم، مگر تُہۍ ترٛاوو نہٕ یِتھٕے پٲٹھۍ میانیو یارو۔ تۄہہِ اندر چھِ زٕ غٲبۍ چیٖز ترٛٲیِتھ گژھان کائناتُک امام صلی اللہ علیہ وسلم، اکھ کتاب اللہ و سنت رسول اللہ۔ اگر یِمن مضبوٗطی سان یِمن دۄن چیٖزن تھپھ کٔرِو، زانٛہہ تہِ گٔژھِو نہٕ گمراہ۔ ہرگز ہرگز گٔژھِو نہٕ گمراہ۔ میانیو یارو، مےٚ واتنووا؟ کۭتیاہ صحابہ؟ 110,000 صحابہ چھِ بیان کران، اہن حض واتنووُ یا رسول اللہ۔ واتنووُے یوت نہٕ کینٛہہ، بلکہِ ہووُ پریکٹیکلی۔ اچھا، اللہم اشہد، پروردگارا، ژٕ روٗزِم۔ ترٛیٚیہِ لٹہِ چھُ پنُن چشمانہِ مبارک، انگشت مبارک تُلان، پروردگارا، ژٕ روٗزِم گواہ۔ یِم چھِ اعلان کران، ژےٚ حض واتنووُتھ دیٖن۔ ادٕ کٔشیٖرِ ہٕنٛدۍ چھِ پرٛٮ۪تھ دۄہ ونان، یہِ چھُنہٕ ماننٕے، دپان حض اَڑلیوٚک کُن۔ نہ، اَڑلیوٚک کپٲرۍ؟ دپان حض کینٛہہ کتھ چھَنہ سینہٕ بہ سینہٕ۔ ابا بکر صدیقس تھایکھ کھٔٹتھٕے رضی اللہ تعالیٰ، صحابن تھایکھ۔ حجۃ الوداع کِس موقعس پٮ۪ٹھ ووٚنُکھ صحابن سورُے قرآن، دپان قرآن بار بار کران اعلان، الیوم اکملت لکم دینکم، مےٚ کوٚر دیٖن مکمل تُہنٛدِ ذاتِ اقدسس پٮ۪ٹھ یا رسول اللہ۔ قرآن کران اعلان، یا ایھا النبی بلغ ما انزل الیک، یہِ مےٚ نٲزِل کوٚرمُت تہِ واتناو حض، اگر نہٕ واتنووُتھ، فما بلغت رسالتہ، تیٚلہِ نہ حض کٔرٕتھ رسالت مکمل۔ کٔشیٖرِ ہُنٛد چھُنہٕ توتہِ ماننہٕ خٲطرٕ تیار۔ امہِ ساتہٕ کیٛازِ نہٕ شور وۄتھان؟ یہِ ما چھُ گژھان ختمِ نبوتس انکار؟ یُس دپان نہ اوٚڑ چھُ واتناوان، یہِ چھُ پانے کپٲرۍ تام واتان۔ نہ حض، ییٚلہِ صحابن تھووُکھ ژوٗرِ، ژےٚ کٔمۍ شیطانن ؤنۍ خبر ربابس پٮ۪ٹھ؟ سارنٕے پٮ۪ٹھ کٔمۍ ؤنۍ ژےٚ یہِ خبر؟ یہِ چھُ ٹر۔ معراجس پٮ۪ٹھ آیہِ 90,000 علم۔ تَلہٕ سا مسلم کتاب الایمانٕے چھِ گواہ۔ عبداللہ بن مسعود کرن بیان رضی اللہ تعالیٰ، دپان مےٚ پرُژھ محمد رسول اللہ صلی اللہ علیہ، عظمت والہِ پیغمبر، تُہۍ کھٔتِو ربس مہمان، تُہۍ کھٔتِو معراجس، کیٛاہ انعام دیُتوٕ پروردگار؟ کیٛاہ حض میلیو انعام؟ کیٛاہ میلیو اکرام؟ اللہ تعالیٰ ہن کیٛاہ کٔرنو ڈٲلۍ عطا یا رسول اللہ صلی اللہ علیہ وسلم؟ تۄہہِ چھو پتہ کیٛاہ کوٚرُکھ بیان؟ 90,000 علم، ہاں؟ أڑۍ تھٲیزِ خاصن تہٕ عامن، أڑۍ تھٲیزِ خاصنٕے یوتن ژوٗرِ ژوٗرِ۔ یی وَنو سا؟ تَلہٕ حض مُصنف کتاب الایمان۔ نبی کائنات صلی اللہ علیہ وسلمن کوٚر بیان، اوتیت ثلاث۔ میانیو یارو، اے عبداللہ ابن مسعود، مےٚ آیہِ ترٛےٚ چیٖز عطا کرنہٕ۔ یہِ خیانت چھَنہٕ بوزنہٕ یِوان۔ ییٖژ بجہِ خیانت چھَنہٕ فِکرے تران قومس۔ حدیث چھُ دپان، مےٚ آیہِ ترٛےٚ چیٖز عطا کرنہٕ۔ اوتیت الصلاۃ الخمس، مےٚ آیہِ پانٛژھ نماز کرنہٕ عطا۔ اوتیت الصلاۃ، پانٛژھ نماز۔ بیٚیہِ آیہِ مےٚ سورہ بقرٕکۍ ٲخری آیات کرنہٕ عطا، آمن الرسول بما انزل الیہ الی آخر۔ ترٛیٚیِم، یُس تہِ چون اُمتی میانہِ دربار یی، یُس تہِ چون اُمتی میانہِ دربار یی، یا رسول اللہ صلی اللہ علیہ وسلم، شرک آسٮ۪س نہٕ سۭتۍ، مغفرت کرٮ۪س پروردگار۔ یہِ چھِ زبردست ذلالت، یہِ شرک۔ یہِ شرک چھُ زبردست لعنت۔ أمِس چھُنہٕ پگاہ، أمِس کرِ نہٕ سفٲرِش محمد رسول اللہ۔ کبیرہ گۄناہ کرن وٲلِس چھُ سفٲرِش۔ بٔڑ گۄناہ کرن وٲلِس چھُ سفٲرِش، ڈاکہٕ تراون وٲلِس، ژوٗر کرن وٲلِس، زنا کرن وٲلِس، أمِس تہِ کرِ سفٲرِش محمد۔ مگر یُس یہِ مُشرِک، أمِس نہٕ اگر نہٕ توبہٕ کوٚرُن، سفٲرِش کرٮ۪س نہٕ کینٛہہ محمد عربی صلی اللہ علیہ۔ ادٕ قوم چھُ دپان شرک کیٛاہ گوٚو؟ أمِس چھَنہٕ وُنہِ فِکرِ تران۔ سجدٕ تہِ قبرِ تراوان، دپان یہِ تہِ گوٚو نہٕ شرکا۔ نہ، ابو جہلس اگر پتہ آسہِ ہا یہِ گوٚو نہٕ شرک کِہیٖنۍ، تیٚلہِ آسہِ ہا سُہ تہِ بنیومُت، تٔمۍ تہِ آسہِ ہا تیٚلہِ ایمان اوٚنمُت۔ ییٚلہِ نہ تٔمِس پَے آسہِ ہا یِہوٚے گوٚو۔ یہِ کٔشیٖرِ ہُنٛد چھُ آز دپان، سوٗد تہِ یَلَے، ہاں؟ رِشوت تہِ یَلَے، گٮ۪وُن تہِ یَلَے، شراب دامہ تہِ یَلَے، چرس تہِ یَلَے۔ یُس ببو دیٖن ووٚن کٔشیٖرِ، اگر یُتھ دیٖن ببن ہُنٛد دیٖن تتہِ تہِ بنیوکھ، تِم آسان سٲری آمٕتۍ۔ چھا کم کٔشیٖرِ بب؟ صرف گام پتہٕ گام درٛاے وۄنۍ بب دعوتہٕ ہٮ۪تھ۔ چِلمن پٮ۪ٹھ چھِ یِمن یِم تمام تجلی أتھۍ یِوان۔ بہٕ اوسُس راتھ یجبہر تہِ ونان، ییٚتہِ چھِ آز مان مان کٔشیٖرِ۔ اکھ چھُ دپان، میٲنۍ پیٖرن کوٚر آز تہِ دیٖدار راتس۔ ما چھِ جسار، ما چھِ لۄکٕٹ کتھ۔ یا اتھ ہا گوٚژھ گۄڈٕ آسُن ایمان، اتھ ہا گوٚژھ گۄڈٕ آسُن سنت مبارکن پٮ۪ٹھ عمل۔ اتہِ نہ گوٚژھ اکھ سنت تہِ آسُن یلہٕ گوٚمُت کینٛہہ، تیٚلہِ چھُ مُمکِن ژٕ ما کرکھ دیٖدار۔ چرسہٕ ججیٖرٕ چنہٕ والیا، ژےٚ نہ چھُے دیٖدارٕے نصیٖبس، ژٕ کیٛاہ ٹر ونان؟ سنتن تذلیل کرن والیا، ژٕ کتھ ٹر ونان، ژٕ کتھ کرکھ دیٖدار؟ یہِ چھُ اپُز۔ امام تیمیہ رحمۃ اللہ علیہ کرن بیان، أمِس آو شخص اکھ اکہِ دۄہ، دوٚپنس، ہتہٕ حض امام صٲب، مےٚ وَن تہٕ، مےٚ چھُ سخ شوق۔ ہتا سخ چھُم شوق، بہٕ گژھُس دیٖدار کرُن محمد رسول اللہ۔ نہ حض چھُ تمنا، اَسہِ سارنٕے تمنا، اَسہِ تہِ ہٲیِن پروردگار۔ سانٮ۪ن والدینن ہٲیِن پروردگار، احباب و اقاربن ہٲیِن پروردگار، سانٮ۪ن والدینن ہٲیِن پروردگار۔ من رآنی فقد رآنی۔ ییٚمۍ بہٕ وٕچھنَس خوابَس اندر، تٔمۍ وٕچھنَس بٕے۔ شیطانَس چھُنہٕ یہِ اختیار، سُہ ہیٚکہِ خوابَس اندر ؤنِتھ، بہٕ چھُس محمد رسول اللہ۔ یہِ چھُنہٕ شیطانَس۔ من رآنی فقد رأى الحق۔ تٔمۍ وٕچھ پوٚز۔ دوٚپنَس، بہٕ تہِ گوٚژھُس وٕچھُن، کینٛہہ نُسخہٕ وَن۔ دوٚپنَس، ژٕ اَن زِ گاڈَس 2 کِلوٗ۔ ژٕ أنۍ زِ گاڈَس، نوٗن ترٛٲیزٮ۪کھ زیادٕ، مگر ترٛیش چیٚیزِ نہٕ، ترٛیش چیٚیزِ نہٕ کینٛہہ۔ نوٗن، 2 کِلوَن گاڈَن ترٛٲوزِ نوٗن زیادٕ، ترٛیش چیٚزِ نہٕ اکھ دام، یِتھَے پٲٹھۍ شۄنٛگزِ۔ پَتہٕ ؤنۍزِ مےٚ صُبحن خواب۔ آو صُبحن، دوٚپنَس، "کیٛاہ سا وُچھُتھ خوابَس منٛز؟" دوٚپنَس، "صرف ناگ، صرف کۄلہٕ، دٔریاو۔" دوٚپنَس، "ژےٚ ٲسٕے تڑپ کَمِچ؟ ترٛیشہِ ہٕنٛز۔ ژےٚ اوسُے نا نوٗن کھیوٚمُت، گاڈٕ تیز، اوس نا سورُے کھیوٚمُت، أمِس اوس، بہٕ چَمہٕ ہا ترٛیش دام، أمِس ٲس تڑپ ترٛیشہِ ہٕنٛز وۄنۍ۔ صرف اوس راتَس کیٛاہ وٕچھان وۄنۍ؟ ناگٕے یوت۔" دوٚپنَس، "یِژھٕے تڑپ چھِ گۄڈٕ پٲدٕ کَرٕنۍ، تیٚلہِ وٕچھَکھ ژٕ کائناتُک امام محمد۔" أسۍ کیٛازِ زیادٕ وٕچھان نیٚچوٗ خوابَس منٛز، کوٗر خوابَس منٛز، ہا؟ کیٛازِ وٕچھان؟ أسۍ کیٛازِ وٕچھان یِم غلط خواب؟ اَسہِ چھِ تڑپ یِہوٚے، پَتہٕ چھِ تی خواب وٕچھان۔ وِرٕوٕنۍ ناو آسان سانٮ۪ن خوابَن۔ بہرحال، یہِ چھُ، از چھُ مان مان۔ اکھ چھُ دپان میٲنۍ ببن تہِ وٕچھ، بیٛاکھ دپان میٲنۍ ببن وٕچھ، بیٛاکھ دپان میٲنِس ببس گوٚو ڈیرے تٔتھۍ۔ أڑۍ چھِ دپان مےٚ آو پرناونٕے۔ انا للہ و انا الیہ راجعون۔ مگر مسلمانو، نبی کائنات صلی اللہ علیہ وسلم چھُ اعلان کران، مےٚ واتنو۔ صحابہ چھِ دپان، اہن حظ، پریکٹیکلی ہووُ یا رسول اللہ صلی اللہ علیہ۔ تہِ چھُ مولوی انور کران بیان رحمت اللہ۔ دپان چھُ، رہبر مومنن واللہ، کتاب اللہ، رسول اللہ، چھِ یِم یہِ تراوان، چھِ تِم گمراہ، کتاب اللہ، رسول اللہ صلی اللہ علیہ۔ دپان چھُ قرآن حکم فرماوان، طریقت مصطفیٰ ہاوان۔ چھُ قرآن حکم فرماوان، طریقت مصطفیٰ ہاوان۔ کرُن کیٛاہ، کیٛاہ پرُن، کیٛاہ کیٛاہ، کتاب اللہ، رسول اللہ۔ اگر مسلمان آسہِ نا پٔزۍ پٲٹھۍ پکن وول، تیٚلہِ گژھِ یہِ کامیاب۔ تِکیٛازِ گوٚو قرآن چھُ حکم فرماوان، قرآن دپان، انما حرم علیکم المیتۃ والدم ولحم الخنزیر۔ نادان سمجھی نہٕ یہِ۔ کاش یِم دعوتس نزدیٖک یِن، پتہٕ وٕچھان یِم ییٚتہِ کیٛاہ چھِ عظمت محمد صلی اللہ علیہ وسلم۔ یِمن گژھِ یور یِنۍ، پتہٕ گژھِ بوزٕنۍ اَسہِ نِش عظمت رسول صلی اللہ علیہ۔ مےٚ چھُ اکہِ دۄہ اکھ دپان، نادانہ اکھ دپان، نہ حظ، مولوی صٲب، تُہۍ کیٛاہ وازا پران توحیٖدس؟ دوٚپُن، اَتہِ نَے چھُنہٕ زیادٕ واز کینٛہہ، تُہۍ کیٛاہ پران؟ أمِس اگر ژٕ یور یِکھ، ژٕ وٕچھکھ کیٛاہ چھِ پران أسۍ۔ ژےٚ چھُیا باسان، یِم چھِنہٕ شاید عظمتس پٮ۪ٹھ پرنٕے زانٛہہ واز؟ ژٕ گوٚژھکھ آسُن بوزن وول، پتہٕ گوٚژھکھ ژٕ بوزُن، أسۍ چھِ دپان، فَلَنُوَلِيَنَّكَ قِبْلَةً تَرْضَاهَا۔ پھِر حظ پنُن رویہِ مُبارک تُکنُے، یپٲرۍ رٲضۍ چھِ ہم یا رسول اللہ۔ اتہِ چھُ قرآن دپان، وَلَسَوْفَ يُعْطِيكَ رَبُّكَ فَتَرْضَىٰ۔ بہٕ حظ کرے تیوٗت عطا یتھ پٮ۪ٹھ ژٕ رٲضۍ گژھکھ یا رسول اللہ صلی اللہ علیہ۔ قرآن چھُ دپان، انما حرم علیکم المیتۃ۔ مےٚ چھُ خۄد مردٕ کوٚرمُت کیٛاہ؟ والدم، بیٚیہِ خوٗن، ولحم الخنزیر، بیٚیہِ خنزیر ماز۔ مگر کٔشیٖرِ ہُنٛد چھُ توتہِ گاڈ مردٕ، یہِ چھُ قرآن کران حرام۔ قرآن دپان خۄد مردٕ یُس چھُ، یہِ چھُ حرام۔ مگر گاڈ چھُکھ نہٕ ژٕ، گاڈ چھُکھ ژٕ توتہِ مردٕ تہِ کھٮ۪وان۔ تیٚڑی چھُ مردٕ تہِ، حالو حظ، یہِ چھُ مردٕ تہِ حلال۔ بیٚیہِ دم، خوٗن چھُنہ حرام، مگر جگر چھُکھ ژٕ توتہِ، پوٚس چھُکھ ژٕ توتہِ خوٗن ہٮ۪تھ تہِ۔ یہِ کیٛاہ دٔلیٖل؟ یہِ چھُ حلال دیُتمُت قرار محمد رسول اللہ صلی اللہ علیہ۔ کٔشیٖرِ ہٕنٛدِس ییٚلہِ وَنان، دَپان چھِ، ہے، حدیث مبارک ہسا چھُ، لا صلاة لمن لم يقرأ بفاتحة الكتاب۔ دَپان حظ، قرآن چھُنہ۔ ییٚمہِ ساتہٕ تُہۍ قرآن مجید بوٗزِو، تَمہِ ساتہٕ ٲسۍزیو خاموشی اختیار۔ نہ، تیٚلے قرآن دَپان خۄد مردٕ چھُ، تیٚلہِ کیٛازِ چھُکھ ژٕ کھٮ۪وان؟ خوٗن چھُ حرام، تیٚلہِ کیٛازِ چھُکھ کھٮ۪وان؟ یہِ کوٚر حلال محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِتھٕے پٲٹھۍ دیُت الحمد شریف پرنس اجازت محمد عربی صلی اللہ علیہ وسلم۔ عظمت رسول صلی اللہ علیہ وسلم أسۍ چھِ بیان کران، ومن یطع الرسول فقد اطاع اللہ۔ ییٚمۍ أمۍ سٕے رسولس اطاعت کٔر، تٔمی کٔر رۄبس اطاعت۔ ییٚمۍ نہٕ رسول سٕنٛز اطاعت کٔر، تٔمۍ کٔر نہٕ رۄب سٕنٛز اطاعت۔ ابا بکر صدیق سُنٛد بوٗزِو۔ فاروق اعظم رضی اللہ تعالیٰ عنہ چھُ خطبہٕ پٮ۪ٹھ خطبہٕ دِوان۔ اَمہِ پتہٕ کوٚرُن بیان، أزکہِ پٮ۪ٹھ کرو مہر مقرر۔ مہرس کرو حد، یعنی اگر 5000 تھاوو، 5000۔ امہِ علاوٕ تہٕ کم دی نہٕ وۄنۍ، کیازِ اتھ ہسا گٔے مان مان۔ اتھ گٔے مان مان، مہر کرو مقرر، اتھ کرو حد مقرر۔ بُڈٕ موج گٔے پٔتۍ کِنۍ کھڑا۔ بُڈٕ موج گٔے پٔتۍ کِنۍ۔ دوٚپُن، اے عمر رضی اللہ تعالیٰ عنہ، ژےٚ کتہِ چھُے اختیار؟ ییٚلہِ نہٕ حد کوٚر مہرس مقرر محمدُن، ژٕ کُس بنیوکھ مقرر کرن وول؟ یہِ نہ حض چھُ اجازت شریعت سٲزی ہُنٛد۔ فاروق اعظمن کیٛاہ کوٚر بیان؟ دوٚپنس، لڑٲے کرن، ہاں؟ نہ، نہ، نہ۔ دوٚپُن، الحمدللہ، شُکر بنیُن پروردگارس، وُنہِ چھُ اُمتس اندر تِم ماجہِ زِندَے، یِمو فاروق اعظم غلط ڈِسیجن نِش رُکو۔ مہرس چھُنہٕ حد مقرر، ییٚمِس یوٗتاہ طاقت آسہِ، ییٚمِس یوٗتاہ طاقت آسہِ، بس پننہِ استطاعت مطابق۔ تٔمِس یارس دوٚپُکھ، ما أذاک من القرآن۔ گۄڈٕ دوٚپُس، ولو خاتما من حدید، اگر ششتٕرٕ وٲجِج چھے تہٕ اَن۔ پتہٕ دوٚپُس، بوزنا، ما أذاک من القرآن، وَن قرآن کوٗتاہ چھُے؟ ادٕ اسلام آبادُک چھُ دپان، نہ حض، مےٚ چھُ خانٛدر کرُن، یہِ چھُ بینک پٮ۪ٹھ لون اَنُن 5 لچھ، یہِ چھا کُنہِ جایہِ لیکھِتھ؟ ہے، بینک پٮ۪ٹھ لون اَنُن، پتہٕ سۄن اَنُن، گولڈ لون اَنُن، یہِ چھا حلال کُنہِ جایہِ؟ یہِ وَنیوکھا؟ ییٚتہِ چھُنہٕ خانٛدرٕے گژھان، لڑکہٕ نہٕ مانان خانٛدر۔ دٔلیٖل کیٛاہ؟ دَپان، مےٚ نہ حض مہر، اَدٕ اَتھ کَتہِ چھُ مُقرر؟ یوٗتاہ ژےٚ طاقت چھُے، ژٕ کر تیُتُے۔ کورِ مٲلِس کیٛاہ دوٚپُکھ؟ ژےٚ چھی 48 سِنۍ فرض۔ ہاں؟ ژےٚ چھی 47، ژےٚ چھی ضروٗری 10 کوینٹل مارٕنۍ، یہِ چھا لیکھِتھ کُنہِ جایہِ؟ کورِ مٲلِس آو بیان کرنہٕ، ژےٚ چھے کوٗر دِنۍ، بس۔ بیٚیہِ چھُنہٕ ژےٚ فرض، بس کوٗرٕے یوت چھے ژےٚ دِنۍ، کِہیٖنۍ چھُنہٕ باقٕے۔ البتہ اگر کورِ مٲلِس طاقت آسہِ، پتہٕ اگر یہِ کرِ تہِ حدن تحت، حدوٗدن تحت، تیٚلہِ چھُ اجازت، تیٚلہِ چھُنہٕ پرواے۔ البتہ اگر ژےٚ یورے کورِ مول کوٚرتھن تنگ، کورِ مٲلِس دوٚپُتھ یورے بہٕ یِمے 100 نفر، نہ حض، مےٚ چھُنہ یارن دوستن واریاہن کھیوٚمُت، وۄنۍ کھٮ۪مہٕ بہٕ چانے گرِ، تیٚلہِ چھُ اتھ منع۔ تیٚلہِ چھُ اتھ معاملس اندر مجرم در دربارِ حضرت اللہ جل شانہ و جل ذکرہ۔ فاروق اعظم چھُ پنُن فتویٰ نِوان واپس، دپان، نہ، نہ، مہرس ہٮ۪کو نہٕ حد مقرر کٔرِتھ۔ یِہوے امیر المومنین۔ یہِ چھُ دپان، قرآن مجید چھُ دپان، انما الصدقات للفقراء والمساکین الی الآخر۔ سورہ توبہ اندر آیت، اتھ منٛز چھُ اکھ یِوان، سُہ یُس مؤلفۃ القلوب، یعنی تِم یِم اسلامس کُن یِن، جھکاو چھُکھ یُکُن، یِمن دِمو کینٛژھا، یِم بنن مسلمان۔ مؤلفۃ القلوب، یہِ کوٚر بنٛدٕے فاروق اعظم۔ یہِ چھُ قرآنُک حُکُم، قرآنُک حُکُم کوٚر بنٛد کٔمۍ؟ فاروق اعظم۔ دوٚپُن، نہ حض، مۄکلیو وۄنۍ دور، یِم کیٛاہ کرن وۄنۍ؟ یی تہٕ یی، یی نہٕ تہٕ أسۍ کیٛازِ دِمو مؤلفۃ القلوب؟ أسۍ کیٛازِ دِمو یِمن یورٕ پونٛسہٕ پتہٕ بنن؟ کٔرِو سا بنٛدٕے۔ یہِ کوٚر بنٛد، نتہٕ چھُ قرآنُک حُکُم۔ حدیث مبارکس اندر کوٚر بیان نبی رحمتن صلی اللہ علیہ وسلم، رمل، رمل کٔرِو، ترٛےٚ چکر چھِنہ کران۔ یہِ کٔمۍ سُنٛد حُکُم؟ حُکمِ محمد صلی اللہ علیہ، یعنی یِم گۄڈٕنِکۍ ترٛےٚ چکر چھِ أسۍ کران کیٛاہ؟ تیز تہِ چھِنہ کران گۄڈٕنِکۍ ترٛےٚ چکر، اتھ ونان رمل۔ دپان رمل تہِ کرٕ بہٕ، مگر یہِ چھُ کوٚرمُت محمد رسول اللہ۔ یہِ تہِ کیٛازِ کریوکھ؟ یہِ تہِ کریوکھ توے، یِمن گوٚژھ کٲفرن باسُن، یِمن چھُ طاقت، یِم چھِنہٕ یثرب پٮ۪ٹھ آمٕتۍ۔ یعنی یِمن ٲس پتہ یثرب چھُ تپلت شہر مدینہ منورہ، یِم آیہِ تتہِ پٮ۪ٹھ، یِم آسن کمزور گٔمٕتۍ۔ یِمن گوٚژھ نہٕ یہِ کمزوری، یِمن گوٚژھ باسُن نہ دٔرۍ چھِ مسلمان۔ اتھ ٲسۍ ونان یثرب۔ مولوی انورن کوٚر بیان رحمت اللہ، دوٚپُن، یثرب مہٕ ون تتھ شہرِ پاکس، طیبہ چھُ تمیُکُے ناو۔ وُنہِ چھُ واریاہن شک، یِم چھِ جماعتن، مگر نعتس چھِنہٕ پران شاید۔ سُہ کُس آسہِ، یُس نہٕ نعت۔ مگر أسۍ چھِنہٕ ہُم نعت پران کینٛہہ۔ نہ، ژٕ چھُکھ نعت پران۔ احدس تہٕ احمدس چھِ میٖمٕچ فرق، یِنہٕ خلل زانٛہہ تھایَکھ۔ تُل قلم تہٕ لیکھُکھ مےٚ آزٲدی پوٚر نہٕ آسہِ۔ نعت گوٚو تی، یتھ منٛز تعریٖف آسن محمدُن، یتھ اندر غلو آسہِ، یتھ یی نبی بناونہٕ خدا، وہی جو مستوی تھا عرش پہ خدا ہو کر، اتر آیا مدینے میں محمد مصطفیٰ بن کر۔ یہِ پرو نہٕ أسۍ۔ نہ، یہِ کتہِ پرو أسۍ؟ یہِ چھُ سیوٚدُے اللہ تعالیٰ ہس الزام۔ اے، یہِ چھُ ٹر، اتھ پٮ۪ٹھ ہے سزا لگہِ۔ اتھ پٮ۪ٹھ ہے ایٖمانٕے چھُ نوٚو انُن، اتھ پٮ۪ٹھ ہے نوٚو چھُ کلمہٕ پرُن، یہِ کتہِ پرو أسۍ؟ أسۍ پرو سُے نعت یُس نعت تعریٖفن لایق آسہِ، یتھ اندر تعریٖف آسن محمدُن۔ لا تطرونی کما اطرت النصاریٰ عیسیٰ ابن۔ نہ، عیسایَن کُس خطا کھوٚت تیٚلہِ؟ تِمن چھا حسد تٔمۍ سُنٛد؟ تِمن چھا عیسیٰ علیہ الصلوۃ والسلام حسد کِنہٕ محبت؟ تِمن چھُ محبت۔ محبت گوٚو یوٗتاہ انتہاہس پٮ۪ٹھ، تِمو کوٚر یُتھ غلو، دوٚپُکھ، یہِ چھُ خۄدٕے وۄنۍ۔ تی چھُ کٔشیٖرِ ہُنٛد تہِ دَپان، دَپان، نہ حظ، مےٚ حظ چھُے محبت، مےٚ نہ حظ چھُے محبت مانان، بہٕ وَنَے یہِ مےٚ خۄش گژھِ تی، یہِ مےٚ خۄش گژھِ۔ أڑۍ چھِ سوزان واوس سۭتۍ، أڑۍ سوزان کاوس سۭتۍ، أڑۍ کٔمِس تانٮ۪تھ۔ رۄب دَپان، اللہم صل علی، درود پَر، پَتہٕ دَپ، رۄبا ژٕ واتناو۔ ییٚتہِ نہ حظ چھُنہٕ واو ہٮ۪کان واتنٲیِتھ کینٛہہ، واو واتنایہِ نہٕ کُنُے، یہِ کوٚت واتنایہِ؟ واو واتنایا درود؟ اتھ پٮ۪ٹھ مقرر فرشتہ ہے کرنہٕ واوس کُس تہٕ واو کیٛاہ کرٮ۪س؟ واو ہے رۄب سُنٛد حُکمہٕ سۭتۍ چلان۔ رۄب دپان، نبی رحمت صٲبن فرمو، دوٚپُکھ، تُہُنٛد درود چھُ مےٚ تام واتناوان کم؟ فرشتہٕ واتناوان۔ اور پتہٕ چھُ بیان یِوان کرنہٕ کٔمۍ سوٗز، یہِ کٔمۍ سُنٛد نیٚچُو۔ یہِ تام چھُ ونان کم؟ واو نہٕ کینٛہہ۔ فرشتہٕ واتناوان۔ ییٚتہِ چھِ أڑۍ چھِ دَپان، واوس، واوٕ ژٕ واتناو میانہِ گرٛاوٕ۔ نہ، ژےٚ کم گرٛاوٕ چھے؟ تہٕ نبیَس سۭتۍ تہِ چھےٚ گرٛاوٕ صلی اللہ علیہ۔ آ، ژےٚ چھے گرٛاوٕ مٲلِس ماجہِ سۭتۍ، ژےٚ چھے گرٛاوٕ یارن دۄن۔ نبی رحمت صلی اللہ علیہ وسلم سۭتۍ کم گرٛاوٕ چھِ؟ تۄہہِ چھا کتھ یِوان سمجھ کِنہٕ بہٕ ما چھُس؟ اگر مےٚ غلط گژھِ، مےٚ کٔرۍزیو معاف۔ درود چھُ واتناوُن، درود چھُ سُے یُس ہیٚچھنٲے محمد صلی اللہ علیہ وسلم۔ یہِ کرن بیان مولوی انور رحمت اللہ، دپان، یس رب مون تتھ شہرِ پاکس، طیبہ چھُ تمیُکُے ناو، چھُس جان شوٗبن ناو ژٕ تھاو جان مدیٖنس۔ بیٚیہِ دوٚپُن، اکھ حرمہِ کعبہ، بیٛاکھ تتیُک حرمہِ مبارک۔ أسۍ کتہِ کرو اتھ انکار؟ ہُہ بنوو حرم ابراہیم صٲبنہِ دُعا سۭتۍ ذاتِ ذوالجلال حضرت اللہ، یہِ حرم بنانو محمد رسول اللہ صلی اللہ علیہ۔ دوٚپُن، اکھ حرمہِ کعبہ، بیٛاکھ تتیُک حرمہِ مبارک۔ از شاہِ رسالت چھُ یہِ فرمان مدیٖنس۔ یہِ چھُ سُہ مسجد نبی، یتھ اندر اکھ جاے چھِ سۄ، یۄس کیٛاہ چھِ؟ روضة من ریاض الجنہ۔ ہاں، اتہِ چھُ جنتُک اکھ ٹُکڑٕ۔ میانہِ ممبرِ مبارکہٕ پٮ۪ٹھ میٲنِس حجرے مبارکس تام یہِ جایہِ ہان، یہِ چھُ جنتُک ٹُکڑٕ اکھ، جنتُک حصہٕ اکھ۔ تۄہہِ چھا فکرِ تران؟ یہِ چھِ عظمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، یِم چشمہٕ لوسان نظر دِوان ہاوِنا اللہ، تِم سرو وٕچھہاکھ یِم گٔمٕتۍ سرشار مدیٖنس۔ مولوی انور دِوان امہِ پتہٕ پنٕنۍ کرٛٮ۪کھ۔ دپان، کر ہوش انور توش فراموش مو کر زا۔ دپان، غربتس اندر چھُ اوسمُت، کمزور چھُ اوسمُت، ہیوٚکُن نہٕ کٔرِتھ۔ واریاہ چھِنہ آز تہِ، مےٚ تہِ چھِ پریشٲنی، بہٕ تہِ چھُس نہٕ ہٮ۪کان گٔژھِتھ۔ أڑۍ آسان کالہٕ صُبحن، اللہ تعالیٰ سُنٛد یژھُن، أڑۍ نہٕ ہٮ۪کان تمنا ٲسِتھ، أسۍ ییٚلہِ موبایلہِ منٛز تہِ وٕچھان، اَتہِ چھُ اِنسان کیٛاہ کرٛٮ۪ہن ماز چھُ پھپھراے کران، گژھٕ ہاو۔ مگر وٕنہِ چھِنہٕ وسٲیِل کینٛہہ، واتنایہِ اِنشاءاللہ پروردگار، تۄہہِ تہِ واتنٲیِو پروردگار، اَسہِ تہِ واتنٲیِن پروردگار، سانٮ۪ن احباب و اقاربن واتنٲیِن پروردگار، سانِس ذُریتس واتنٲیِن پروردگار، ونن والٮ۪ن تہٕ بوزن والٮ۪ن واتنٲیِن پروردگار۔ آمین یا رب العالمین۔ دوٚپُن، کر ہوش انور توش فراموش مو کر زا۔ تیٚلہِ کیٛاہ کرِ؟ تیٚلہِ کِتھ پٲٹھۍ گژھِ؟ دوٚپُن، در خواب گژھٕ ہا یا پکن بیدار مدیٖنس۔ فاروق اعظم سُنٛد بوٗزوٕ، واپس اوٚن فتوا۔ عثمان رضی اللہ تعالیٰ عنہ، أمۍ سٕنٛدِس دورس اندر آو رٹنہٕ شرٲبۍ، شرابہ چٮ۪وان، شرابہ کٕنان۔ رٹنہٕ ییٚلہِ آو، وۄنۍ کیٛاہ حظ کرہوس؟ دوٚپُن، گرٕ زٲلِوس۔ گرٕ؟ دِیُس گرس نار۔ پٲٹھۍ نہ کٔشیٖرِ ہُنٛد وطن۔ ہاں، کُنہِ جایہِ آسان کینٛہہ کوٚر، مےٚ چھُ وطن تہٕ ژھٕنان گرٕ زٲلِتھ۔ نہ، اجازت چھا؟ وُنہِ آسان کینٛہہ کرنَے، مےٚ آسان کیٛاہ کوٚرمُت؟ تہِ کوٚرمُت یہِ نہٕ اجازتٕے۔ ادٕ کٔشیٖرِ ہٕنٛدٮ۪ن یَوٕ باسے اَسہِ تہِ خطرٕ، مےٚ دوٚپ اَسہِ تہِ گژھِ تِم حظ زالٕنۍ پرٛٲنۍ پٲٹھۍ۔ یِژھ گٔیے حالات۔ پنٕنۍ چھِنہٕ یاد۔ اللہ تعالیٰ کٔرِن سانٮ۪ن علماء کرامن حفاظت، رٲچھ کٔرِن پروردگار تمام علماء حقن۔ بہرحال، دوٚپُکھ، نہ حض، کیٛاہ کرہوس؟ گرس أنِو زٲنِتھ۔ اتہِ گوٚو یارا اکھ کھڑا، دوٚپُن، نہ حض، یہِ کتہِ چھُ سزا؟ نہ، شرٲبِس کتہِ چھُ یہِ سزا دیُتمُت محمد؟ شرٲبِس حض 40 کوڑ دِتمٕتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتن ییٚلہِ یہِ بوٗز، عثمان رضی اللہ تعالیٰ عنہ پنُن فتویٰ واپس، دوٚپُن، نہ، 40 کوڑ گرٕ منٛز وٲلِوس، کیٛازِ یہِ چھُنہٕ فتویٰ محمد رسول اللہ۔ از چھُ واریاہ زیادٕ واز پران بوزان، مگر یہِ عملاونہٕ پتن، یہِ بوزنہٕ پتن دپان، نہ حض، میٲنۍ پیرن مونُے۔ نہ حض گرے دپان، نہ، أسۍ ٲسۍ تنہٕ تہِ یی کران، وجدنا علیہ آباءنا۔ نہ حض، تنے نانہِ بوٚڑ، یِم کۄس نٔو جماعت؟ تنہٕ تہِ ٲسۍ کران، نانہِ بُڈبب تہِ ٲسۍ یی کران، ببن تہِ کوٚر یی، یِم ٲسۍ تِم تہِ ونان، دپان، وجدنا علیہ آباءنا، اسہِ وٕچھ تِم تہِ یی کران، أسۍ تہِ یی کران، پکان أتھۍ پٮ۪ٹھ۔ أسۍ چھِ دپان، ییٚلہِ موسیٰ علیہ الصلوۃ والسلامس فرعونس باسیو اکہِ دۄہ یہِ گوٚو زیادَے زور، دوٚپنس، ول سا پگاہ کرو مناظر تہٕ ول سا انُکھ سٲری۔ سٲری بُلٲے فرعونن، دوٚپُن، از رُکُن، از ترٛاوَن نہٕ وۄنۍ۔ اوٚنُن منٛزٕ باگ، دوٚپنَس، وَن سا پٔتمٮ۪ن مُتعلق۔ ییٚتہِ تہِ چھِ ییٚلہِ کٲنٛسہِ رَٹان نٔیِس، دَپان چھِس، وَن، پرٛٲنِس چھا تیٚلہِ ڈٔلۍمٕتۍ؟ پھسیو نہ۔ اگر أمۍ ووٚن پرٛٲنِس ڈٔلۍمٕتۍ، أمِس ژھٕنن گامہٕ منٛزَے کٔڑِتھ، أمِس چھُ محلہٕ بدلاوُن۔ وۄنۍ ما ہیٚکہِ ؤنِتھ؟ موسیٰ علیہ الصلوۃ والسلام روٗد أتھۍ سوالس پٮ۪ٹھ کٔمۍ؟ فرعونن۔ دوٚپنس، وَن سا، پٔتمٮ۪ن مُتعلق کیٛاہ چھُکھ وَنان؟ أمِس ٲس پتہ، یہِ وَنہِ تِم چھِ ڈٔلۍمٕتۍ تہٕ بہٕ رَٹَن۔ یا وَنہِ، اگر نہٕ یہِ ہیٚکہِ نہٕ ؤنِتھ ڈٔلۍمٕتۍ کینٛہہ، یہِ دَپہِ تِم ٲسۍ ٹھیٖک۔ بہٕ دَپَس، أسۍ تہِ تٔتھۍ پٮ۪ٹھ تہٕ مۄکلے، بحثٕے گوٚو ختم۔ مگر اللہ تعالیٰ سُنٛد پیغمبر چھُ آسان مأمور الی اللہ۔ أمِس چھُ اللہ تعالیٰ سٕنٛز تائید و نصرت آسان۔ أمۍ دوٚپُس، تلک امة قد خلت۔ یہِ ٲس جماعت، تِم گُزرے، تِمن پرٛژھ تٔتھۍ مُتعلق پروردگار، مگر تۄہہِ کُن آوُس بہٕ، تۄہہِ پرٛژھوٕ پروردگار۔ پھسیو بیٚیہِ فرعون۔ تی چھِ از أسۍ ونان، تلک امة قد خلت۔ پتھ کُن یِم گُزرے، تِمن یہِ علم تتہِ اوس آمُت ببس وننہٕ۔ مےٚ تہِ چھُ یاد، تۄہہِ تہِ آسِوٕ یاد، ببس اوس دپان پیٖر، اگر نہٕ مےٚ ورٲے ژےٚ پہنس کھیوٚوُتھ، شُر مرِ۔ شُرٮ۪ن ٲس، سٲری ٲسۍ أسۍ دپان، موجے بۄچھِ لٔج۔ وۄنۍ نہ، پیٖر یِیِن پتہٕ۔ یوٚتَس تام نہٕ پیٖر کھیٚیہِ، ژٕ کوٚت کھٮ۪کھ؟ نہ، لٮ۪کہٕ آسہٕ نا وسان۔ لٮ۪کہٕ گرِکۍ ٲسۍ چوب دِوان، کھٮ۪نُے ٲسۍ نہٕ دِوان، دَپان، پیٖر کَرِ گۄڈٕ ژھٹیر، ییٚلہِ سُہ کھیٚیہِ، اَتے گژھِ۔ تیٖتِس کالَس چھُنہٕ شُرٮ۪ن تہِ کھیوٚن۔ واللہ، یہِ فاقے ٲس نِندٕر پٮ۪وان، فاقے ٲس نِندٕر، مگر مۄکلیو سُہ دور، مۄکلیو۔ وۄنۍ چھُنہٕ سُہ چیٖز گژھان۔ مگر وۄنۍ ییٚلہِ علمی دور زیادٕ زیادٕ، پانہٕ کٔرِو مطالعہ، پانہٕ پٔرِو، پانہٕ بٔنِو دیٖن بوزن وٲلۍ، پرن وٲلۍ، اَمہِ پتہٕ بٔنِو تحقیق عٲلمن، پیٖرن، فقیٖرن یا امیٖرن کوٚر کلام، تول بر قرآن و سنت، سُے چھُ معیارِ صحیح۔ آسہِ ییٚمۍ سٕنٛز کتھ غلط، ہرگز مہٕ زانُن معتبر، ٲسۍتن تس جُبہٕ تسبیح، ریش دستارِ صحیح۔ تٔمِس ٲسۍتن کینٛہہ تہِ۔ اتھ چیٖزس کُن گوٚژھ نہٕ گژھُن۔ وٕچھُن گژھِ کتھ چھا ٹھیٖک ونان۔ اگر کتھ چھِ ٹھیٖک ونان، چشمِ ما روشن، دِلہِ ما شاد۔ کتھ ٲس غلط، اتھ چھِنہٕ کتھ کر دب۔ یہِ چھُ امام ابو حنیفہ رحمۃ اللہ علیہ تہِ یی کران بیان، دپان، واضربوا قولی الی الحائط، میٲنۍ کلام تھاو کتھ لبہِ، ییٚلہِ یہِ ٹکرِ حدیث مصطفیٰ صلی اللہ علیہ، اترکوا قولی بخبر المصطفیٰ، میون کلام ترٲوزِ ییٚلہِ ژےٚ یی قال رسول اللہ صلی اللہ علیہ وسلم۔ ربس کرو دعا، پروردگار عالمین وننس بوزنس سۭتۍ سۭتۍ عمل کرنُک توفیق، سانٮ۪ن کبیر و صغیر گۄنہن کر مغفرت، سٲنۍ خطا کر معاف، جٲیز حاجات کر روا، مشکلات کر دوٗر، غم تہٕ پریشٲنی کر دوٗر۔ پروردگار سون دیٖن و دُنیا کر آباد۔ پروردگار عالمین ییٚمِس یِم جٲیز حاجت تٔمِس کر روا، ییٚمِس مشکلات تٔمِس کر دوٗر، ییٚمِس غم تہٕ پریشٲنی تٔمِس کر دوٗر۔ ربا یِم بٮ۪مار تِمن کر شفا۔ ہسپتال کٮ۪ن بٮ۪مارن شفا، لا علاج بٮ۪مارن شفا۔ اسہِ چھُ وٕنس اندر آشان صٲب مےٚ سۭتۍ، اللہ تعالیٰ کٔرِنۍ أمِس تہِ رٲچھ۔ أمِس چھِ پیٚچِن بٮ۪مار عائشہ، پروردگارا ژٕ کر شفایہِ کاملہ عطا، شفایہِ عاجلہ عطا۔ امہِ ورٲے یِم بٮ۪مار تِمن سارنٕے کر شفا، شفایہِ کامل کرُکھ عطا، شفایہِ عاجلہ کرُکھ عطا۔ ییٚمہِ علاقہٕ کٮ۪ن بٮ۪مارن شفا، پروردگارا ییٚمہِ علاقہٕ کٮ۪ن بٮ۪مارن شفا۔